موبایل اس متعلق آئے گۄڈنیٚتھٕے گُزٲرِش کَرنہٕ کہِ موبایل تھاوو بنٛد تہٕ وٕنہِ تہِ اگر کٲنٛسہِ موبایل یَلہٕ آسہِ تٔمِس چھُ بیٚیہِ تہِ یِوان گُزٲرِش کَرنہٕ کہِ سُہ تھایہِ یَتھ گَنٹَس موبایل بنٛد. نمبر اَکھ چھِ موبایلَس بٮ۪ل یِوان اَتھ منٛز چھِ ساز. ساز چھُ حرام شریعتَن کوٚرمُت مگر ییٚلہِ گۄناہ عام گژھان چھُ سُہ نہٕ پَتہٕ گۄناہ باسان کینٛہہ. لُکَن اگر سُہ گۄناہ باسہِ نہٕ کِہیٖنۍ مگر شریعتَس منٛز سُہ گۄناہ گۄنہٕے آسان. کوٗشِش چھِ کَرٕنۍ کہِ موبایلَس منٛز گٔژھ آسٕنۍ سیوٚد سادٕ بٮ۪ل. یِم گۄناہ چھِ واریاہ سَمان. پرٛٮ۪تھ کُنہِ گۄناہَس منٛز چھُ روٗحٲنی نۄقصان مگر یہِ چھُنہٕ تَران ییٚتہِ فِکرِ اِنسانَس کینٛہہ تہِ. یِم چھِ واریاہ گۄناہ یِم اُمَتَس منٛز چھِ مگر وۄنۍ چھِنہٕ سُہ گۄناہ یِوان تصوُر کَرنہٕ کینٛہہ. مسجِد منٛز چھُ ساز بَجان, یہِ چھُ بوٚڑ گۄناہ. خۄداے سٕنٛدِس گَرَس منٛز ساز بَجُن, یَتھ مُتعلِق اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم, بہٕ ہَسا سوٗز اللہ تبارک تعالیٰ ہَن تاکہِ یِم لہوٕ لعبٕکۍ آلہٕ چھِ مزامیٖر باجہِ وغیرہ تِم ختم کَرنہٕ خٲطرٕ سوٗزٕس بہٕ رسول اللہ تبارک تعالیٰ ہَن. گوٚو تِہُنٛد منشا اوس یہِ گوٚژھ نہٕ روزُن اُمَتَس منٛز کینٛہہ. مگر أسۍ گٔے تیٖتیٛاہ غٲفِل, دوٚیمٮ۪ن لفظَن منٛز تیٖتیٛاہ بے اَدب کہِ مسجِد نبویَس منٛز تہِ چھُ آسان ساز چَلان, حالا ہوشا چھُنہٕ کِہیٖنۍ. بٔلکہِ اَکہِ دۄہ اوس گۄڈنِکنٕے صفن منٛز اَکھ شخصا اَکھ, نٮ۪مازِ دورانٕے آو تٔمِس فون, تٔمۍ اوس فونَس منٛز تھوٚمُت رِکاڈ اور مایِک چھُ تَتہِ سٮ۪ٹھاہ بہتریٖن, سۄ چھِ یَکدَم نِوان کھیچ کٔرِتھ اور مایکہٕ کۭژاہ چھِ تَتہِ تہِ چھِ زانان اللہ تعالیٰ کۭژاہ ساس مایکہٕ آسان. تِمَن سارنٕے منٛز چَلیو ساز أنٛدرٕ نٮ۪برٕ. یِم تَتھ منٛز صاحبِ دِل ٲسۍ یِمَن پَتہ ٲس یہِ دربار کوتاہ عظیٖم چھُ, تِمَن ژَجہِ کرٛٮ۪کہٕ نیٖرِتھ کَتھ منٛز نٮ۪مازِ منٛزٕے کہِ یَتھ کیٛاہ گوٚو یہِ. یِتھَے کٲٹھۍ چھِ واریاہ غفلت. ییٚلہِ برٛونٛٹھ ٲسۍ حٲج حجَس گژھان, پَتہٕ ییٚلہِ روضَے پاکَس پٮ۪ٹھ اوس تِمَن آسان گژھُن سلام عرض کَرنہِ, تہٕ تِم ٲسۍ سونٛچان گژھا کِنہٕ نہ گژھٕ, وۄنۍ گوٚژھُم کانٛہہ سۭتۍ لَگُن. نَٹھ ٲسٕکھ وۄتھان کہِ بہٕ چھُس گۄناہ گار اِنسان, کیٛاہ بُتھ دِمہٕ بہٕ پنٛنِس نبی کریٖم صلی اللہ علیہ وسلمَس. حدیٖث پاکَس منٛز چھُ یُس ہسا مےٚ سلام عرض کَرِ قبرِ شریٖفَس پٮ۪ٹھ, بہٕ چھُس تُہٕنٛز سلام پانَے بوزان بیٚیہِ چھُس سلامہِ جواب دِوان. یہِ چھُ زیوٗٹھ موضوع بہرحال, یہِ چھُنہٕ مےٚ وٕنۍکٮ۪س عرض کَرُن کینٛہہ. وۄنۍ ییٚلہِ آز حٲج گژھان چھُ حجَس, تٔمِس چھِنہٕ یِم غمٕے کہِ بہٕ کُس بُتھ دِمہٕ یِمَن. سُہ چھُ دروازٕ پٮ۪ٹھَے موبایل کھولان تہٕ چھُ تَلہٕ آسان کیٛاہ تُلان, ریٖلہٕ آسان سٲرسٕے تُلان. بہرحال اَکھ چھُ یہِ گۄناہ اُمَتَس منٛز عام سازُک گۄناہ. دوٚیِم چھُ فوٹوَن ہُنٛد گۄناہ. کَمیُک؟ گَرَس منٛز چھُ فوٹوٗ, یَتھ کَمرَس منٛز تہِ, ہۄتھ کَمرَس منٛز تہِ, ہۄتھ کَمرَس منٛز تہِ پَنٕنۍ فوٹوٗ تہِ چھِ, کھِلاڑٮ۪ن ہِنٛدۍ فوٹوٗ تہِ چھِ, کَم کَم چھِ تصاویٖر چھِ. یِتھَے کٲٹھۍ چھِ تِم گُڑیا وُڑیا تہِ, تِم چھِ اَصٕل پٲٹھۍ تصاویٖر. بہرحال مےٚ چھُنہٕ یہِ مسلہٕ تہِ وٕنۍکٮ۪س عرض کَرُن کینٛہہ. خُلاص چھُ یہِ کہِ یُس چیٖز شریعتَن حرام کوٚر سُہ کیٛاہ روزِ حرامٕے. اَمہِ سۭتۍ چھُ شیطان خۄش گژھان, اَمہِ سۭتۍ چھُ ظُلمَت تہِ یِوان. یِتھَے کٲٹھۍ اگر اُمَت یی کُنہِ سۄنَتَس معموٗلی سَمجھِ, دَپہِ یہِ چھُنہٕ تیوٗت ضٔروٗری کینٛہہ. کیٛاہ تیوٗت ضٔروٗری چھُنہٕ کینٛہہ, یعنی معموٗلی سَمجھِتھ ترٛایہِ, زَبردَس ظُلمَت یی تٔمِس, زَبردَس ظُلمَت یی تٔمِس.